ییٚمِس شخصس کینٛہہ کرنٕچ کل گنہِ، سُہ چھُنہٕ ٹھٔرۍ مانان، بلکہِ چھُ سُہ پننٮ۪ن کٔمین طاقت بنٲوِتھ پنٕنۍ منزل پراوان۔ تہٕ یِہے دیُت ہٲوِتھ کۄلگامِکۍ تنویٖر خان صٲبن۔ ریسورس میٹر کرتا ہے، بٹ سرٹنلی وہ آپ کے لیے ایک اوبسٹیکل نہیں بننا چاہیے، because there are ways جو آپ کر سکتے ہو دنیا میں۔ کٔمۍ آسہِ ہے گُمان کوٚرمُت زِ أکِس پتھ کھورِ علاقس منٛز، أکِس لۄکٹِس گامس منٛز تہٕ یِمن پہاڑن منٛز روزن وول أکِس غریٖب مٲلِس ماجہِ ہُنٛد شُر بنہِ بوٚڑ افسر۔ کۄنٛڈٕ کِس پوٗرٕ علاقس منٛز چھِ ٹُبے زِ سٲنۍ تنویٖر صٲبن چھُ کُستام بوٚڑ امتحان پاس کوٚرمُت۔ حظ، اَسہِ چھُ لاکھ لاکھ شُکُر چھَس بہٕ پَران پنٛنِس رۄب الکایناتَس کُن۔ اَسہِ کۭژاہ خوشی گٔے، اَسہِ کۭژاہ خوشی گٔے، اَسہِ چھُنہٕ اَتھی یِوان، اَسہِ دۄہل چھا یا راتھ چھا۔ مگر واریاہن کم لُکن آسہِ یہِ پَے زِ تنویٖر صٲب کوتاہ برونٛہہ ہیٚکہِ پٔکِتھ۔ یہِ اوس یِوان اورٕ، یہِ اوس صرف کِتابَن کُنُے آسان، یہِ اوس نہٕ دربٕدٔری کران کینٛہہ۔ أمۍ حظ کٔر پَنٕنۍ محنت برابر۔ ؤلِو گۄڈٕ ترٛاوو نظر IES ایگزامس پٮ۪ٹھ۔ IES exam, امِچ شروٗعات گٔے مُلکس منٛز 1961س منٛز۔ یہِ چھُ انڈین ایڈمنسٹریٹو سروسز یعنی IAS exams لرِ لوٚر تہٕ سٮ۪ٹھاہ مُشکِل تریٖن امتحان۔ اتھ امتحانس منٛز چھِ ہر ؤری 15 پٮ۪ٹھ 20 سیٖٹ آسان، مگر وۄمیدوارن ہُنٛد تعداد چھُ آسان لچھن منٛز۔ یہِ امتحان پاس کرن وول نفر ہیٚکہِ بٔنِتھ ریزرو بینک آف انڈیاہُک گورنر تہٕ اتھ سۭتۍ سۭتۍ ہیٚکہِ یہِ وٲتِتھ چیف اکنامک ایڈوائزر سٕنٛزِ سیٖٹہِ تام تہِ۔ یہِ امتحان ہٮ۪کن صرف تِمے کینڈیڈیٹس دِتھ یِمو PG آسہِ کوٚرمُت اکنامکسس منٛز، الائیڈ اکنامکسس منٛز، بزنس اکنامکسس منٛز یا اکنامیٹرکسس منٛز۔ ییٚمہِ کہِ لٹہِ آسہٕ کُل 15 سیٖٹہٕ، یِمن منٛز تنویٖر صٲبس دوٚیِم نمبر گوٚو حٲصِل۔ تہٕ یہِ چھےٚ سانہِ کٔشیٖرِ ہٕنٛدِ خٲطرٕ بڑٕ فخرٕچ کتھ۔ تنویٖر صٲب بنے جموں کشمیٖرٕکۍ گۄڈٕنِکۍ وۄمیدوار یِمو IES exam qualify تہٕ ٹاپ چھُ کوٚرمُت۔ تنویٖر صٲبٕنۍ سٲرٕے سکوٗلِنٛگ چھےٚ گٔمٕژ سرکٲرۍ سکوٗلن منٛز۔ جو میری بیسک پرائمری ایجوکیشن ہوئی ہے وہ لوکل گورنمنٹ اسکول سے ہوئی ہے، اور میری جو ہائر ایجوکیشن بھی ہوئی ہے وہ گورنمنٹ اسکول سے ہوئی ہے۔ So from the very beginning till the end میری جو ایجوکیشنل جرنی رہی ہے وہ گورنمنٹ اسپانسرڈ اسکول سے ہی رہی ہے۔ ییٚمہِ سۭتۍ یہِ کتھ ثٲبت چھےٚ گژھان زِ سرکٲرۍ سکوٗلٕکۍ بچہِ تہِ ہٮ۪کن رِزلٹ أنِتھ، مگر شرط چھُ یُتُے زِ کُس کۭژاہ محنت چھُ کران۔ یِہِنٛدۍ باب صٲب چھِ چلاوان رکشا تہٕ تنویٖر صٲبن چھےٚ غریٖبی بڑٕ نزدیٖکی سان وٕچھمٕژ۔ مےٚ حظ اوس پٮ۪وان 17-17 کِلوٗمیٖٹر یہِ نا سفر کرُن۔ محنت، 2-2.5 کوینٹل اوس پکناوان رکشس پٮ۪ٹھ۔ ٹھیٖک، ٹھیٖک۔ پتہٕ اوس تِمے پونٛسہٕ انان تہٕ تٔتھۍ پٮ۪ٹھ۔ مُنیٖر سپیکس ٹیٖم چھُ یہِ ویٖڈیو ڈیڈِکیٹ کران تنویٖر احمد خان صٲبس، تِکیازِ یِمو کوٚر یہِ امتحان کالِفاے کٔرِتھ جموں کشمیٖرُک ناو روشن۔ یِتھٮ۪ن جفاکش تہٕ محنت کش طالبہِ علمن سانہِ ٹیٖمُک سلام۔ تنویٖر صٲبنہِ اتھ کامیٲبی پٮ۪ٹھ کیٛاہ چھُ تُہُنٛد ونُن؟ تُہۍ ہیٚکِو کمنٹ باکسس منٛز لیکھِتھ۔ ؤلِو سٲری مِلِتھ واتناوو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام۔ بِہِو خۄدایس حوالہٕ۔